اسلام علیکم ورحمۃ اللہ وبرکاتہ دوستو، مےٚ چھِ امید کہِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ اصل پٲٹھۍ ٲسِو واریاہ خیریافیت سان ٲسِو دوستو۔ یتھ کتھ اسہِ سارنٕے آسہِ پاے کہِ سرینگرس منٛز گٔے واقعہ اکھ یتھ منٛز أکِس لڑکی سُسایڈ کرے، اور سُسایڈ کرنُک ریٖزن کیاہ اوس؟ اگر أسۍ آز وٕچھو کہِ سٲنِس کشمیٖرس منٛز چھِ دۄہ کھۄتہٕ دۄہ حالات گژھان خراب، کہِ کوتاہ ظُلم چھِ سانٮ۪ن یِمن بیٚنٮ۪ن سۭتۍ یِوان کرنہٕ، یعنی کہِ کورٮ۪ن سۭتۍ کوتاہ ظُلم چھُ یِوان کرنہٕ، یعنی کہِ یہِ چھُ آسان اکھ مول یُس پنٕنِس شُرِس پنٕنِس پالان چھِ، تمہِ پتہٕ چھُس أکِس گٔرس حوالہٕ کران، لاڈ پیار سان چھِ پالان أمِس پنُن مول موج، تمہِ پتہٕ چھُس کران أکِس گٔرس حوالہٕ، اور گٔر تہِ گژھِ تِتھٕے پٲٹھۍ تٔمِس ریسپیکٹ دیُن یِتھ کٔنۍ تٔمِس حق آسہِ۔ اور وٕنکیٚنس چھِ اکھ شاکِنٛگ نِوٕز یِوان یُس سرینگرٕ پٮ۪ٹھ چھِ یِوان، یہِ تۄہہِ آسہِ سارنٕے پاے کہِ اَتہِ گٔیو صُبحٲے اکھ واقع اکھ ییٚمہِ أکِس لڑکی کرے سُسایڈ، اور ریٖزن کیاہ اوس دوستو؟ وننہٕ چھُ یِوان کہِ تٔمِس چھُ اوسمُت یُس خانٛدار چھُ اوسمُت سُہ چھُ اوسمُت تٔمِس بار بار دھمکی دِوان کہِ مےٚ چھُ کرُن نِکاح بیاکھ اور مےٚ چھُ کرُن خانٛدار بیاکھ۔ تمہِ پتہٕ راتھ اکھ لڑٲے گٔمٕژ یتھ منٛز أمۍ لڑکی أمِس یوٗتاہن چھُ ووٚنمُت کہِ صُبحس تانۍ آسہٕ نہٕ بہٕ ٹوٹل یتھ گرس منٛز کینٛہہ، صُبحس وٕچھن ژٕ بہٕ کتہِ آسہٕ۔ تمہِ پتہٕ چھِ یہِ لڑکی ؤژھمٕژ اور أمۍ چھِ دٔریابس کُن دِژمٕژ دٔرِتھ اور أمۍ چھِ سُسایڈ کٔرمٕژ۔ دوستو بہٕ کرٕ تۄہہِ برٛونٛہہ کِنۍ ییٚتٮ۪تھ یہِ ویٖڈیو کِلِپ پٕلے، مگر ویٖڈیو وٕچھنہٕ برٛونٛہہ چھو تۄہہِ یِہٕے رِکویسٹ کہِ اگر تُہۍ یتھ چنلہِ پٮ۪ٹھ نٔے چھُو تیٚلہِ کٔرۍزیو چنل سبسکرایب، اگر فیس بُک کِنۍ چھُو وٕچھان تیٚلہِ کٔرۍزیو پیج فالو۔ چلو دوستو وٕچھو تُہۍ گۄڈٕ یہِ ویٖڈیو کِلِپ۔ أمِس کَرو بدل خانٛدر، یوٚتانۍ کوٚرُم وۄنۍ چھِ یہِ راتَس چھِ اَسہِ مار دِنۍ، صُبحن چھِ یہِ ؤژھمٕژ چھِ ترٛٲومٕژ۔